السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھم تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یُس تُہۍ بیٚنہِ چھِو سکریٖنَس پٮ۪ٹھ وٕچھان، أمِس چھُ اوسمُت ناو آسیہ جان، تہٕ یُس یہِ جوان چھُ، أمِس چھُ اوسمُت ناو یاسِر حسین، تہٕ یِہٕنٛز ڈیڈ باڈی آیہِ آز لَبنہٕ۔ اللہ تعالیٰ کٔرِنَکھ دۄشوٕنی جنت الفردوس عطا، بیٚیہِ دِنَکھ مٲلِس ماجہِ صبر۔ اوترٕ مےٚ دَپیو مہراز کَرہتھ، بہٕ تھلہِ تھلہِ وٕچھان چھَس قبرستانن، وۄنۍ میٚژِ تل ژےٚ دفن کرنَے، بہٕ وۄنۍ دِمَے تازٕ مرگُزارٕ۔ یاد چھُم پٮ۪وان مےٚ گرِ گرِ، چھَسَے پھیران بہٕ لرِ لرِ۔ میانہِ لولہٕ گوٚبرو، مےٚ ہا جگر ژوٚل أمۍ چٲنۍ انہارن۔ میانہِ خانہٕ مالیو روٚٹُتھ کیٛاہ ملالو، کِتھ قبر نالہٕ متہِ رٔٹ أمۍ چٲنۍ لۄکچارن۔ ییٚمِس ماجہِ رایہِ اولاد مٲنٛز لاگنے، تٔمِس ہے قیامت گژھِ دۄن جہانن۔ مےٚ ہا پوترٕ دۄکھ پیوم، سۄکھ چھُم نہٕ ساتس، بہٕ ہا لرِ لرِ پھیران چھَس رٲتۍ راتس۔ پوترو چانہِ مرنے مےٚ ہا گوم تھر کھم، آو مرگہٕ طوٗفان، بیٚیہِ پیوم تاون۔ نواب اولاد دود جگر ژٹان، وٲنِج مےٚ پھٹان آیہِ۔ یہِ قبر تہِ آسہِ زارٕ زارٕ ودان، ییٚلہِ وٕچھان آسہِ یِمن جوانن۔ بلاے ملکلِ موتس، یہِ پھٔرِتھ گوٚو کۄمن شہزادٕ۔ سو رِکویسٹ اکھ چھم، واریاہ بیٚنہِ بٲے چھِ چینلہِ پٮ۪ٹھ یِوان، واریاہن ویٖڈیوَن چھِ لَچھ وِو تہٕ 90,000 وِو تہِ، مگر سبسکرایب چھِنہٕ سٲری کران کینٛہہ۔ اکھ رِکویسٹ چھےٚ میٲنۍ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ یِیِو، چینل کٔرۍزیو سبسکرایب، بیٚیہِ تھٲیزیو بیل نوٹِفِکیشن تہِ آلس پٮ۪ٹھ، تاکہِ یُس تہِ یِنہٕ وول ویٖڈیو آسہِ، تَمِچ نوٹِفِکیشن واتہِ ساروی گۄڈٕ تۄہہِ نِش۔ اللہ حافظ۔ یِمن دۄشوٕنی کٔرِن اللہ تعالیٰ جنت الفردوس عطا۔ بیٚیہِ یُس کینٛہہ دۄہ برونٛہہ واقعہ آو پیش آصفہ بشیر، تٔمِس تہِ کٔرِن اللہ تعالیٰ جنت۔